جبلٕکۍ خیال آسہِ، چھا نا؟ انگریز صٲب، یہِ وَن تہٕ مےٚ، یہِ کیٛاہ بوٗلیا چھُکھ ژٕ کران؟ اَتہِ تۄہہِ دوٚپُن، مےٚ چھُ پوٚرمُت، ژےٚ چھُے نہٕ پوٚرمُت تہٕ کٔمۍ؟ مےٚ چھِ واریاہ انگریز وٕچھمٕتۍ، مگر ژےٚ ہِش ٹرٛٹھ چھِنہٕ مےٚ وٕچھمٕژٕے آز تام۔ تۄہہِ وۄنۍ زَن دربٕدر کیٛاہ پھیرِ ژھیرِ؟ ژٕ وَن مےٚ سیوٚد، معنی پٲٹھۍ وَن مےٚ۔ مےٚ چھُنہٕ فِکرِ تَران۔ ہے، تُہۍ چھِو یہِ کُس جاے چھِ؟ او، اونتی پورہ، اونتی پورہ۔ اچھا، اونتی پورہ، ٹھیٖک ہے، ٹھیٖک ہے، ٹھیٖک ہے، ٹھیٖک ہے۔ اچھا، یہِ ہوٹل ہے؟ ہاں، یہِ چھُکھ ژٕ وَنان بیٚیہِ تہِ غلط۔ مےٚ چھُنہٕ یہِ سَمجھٕے یِوان۔ ییٚتہِ چھا ہوٹل آسان؟ او، سن فلاور ہوٹل چھُ ییٚتہِ۔ اچھا۔ آ، بوٚڑ ہوٹل، تَتہِ چھِ کم کم۔ یہِ کیٛاہ واتہِ یہِ ہُتھ سنتوٗر ہوٹلَس، کیٛاہ واتہِ یہِ سنتوٗر ہوٹلَس؟ سنتوٗر ہوٹلَس گوٚو یہِ، یہِ چھُ تٔمِس بَچہٕ ییٚتہِ۔ بَچہٕ؟ آ، اچھا، بَچہٕ۔ ٹھیٖک، اچھا، اچھا، یَس، یَس، چھِ وَنان بَچہٕ۔ وۄنۍ لٔج انگریز صٲب، بۄچھِ لٔج، بۄچھِ۔ کینٛہہ کھٮ۪ماو چٮ۪ماو۔ ہوٹل۔ چل۔ یہِ صٲب کیٛاہ ووٚنُے؟ تِم چھِ بٔڑۍ بٔڑۍ ہوٹل، چھِ کم کم یور یِوان، کم کم بٔڑۍ بٔڑۍ انگریز۔ ییٚتہِ چھُنہٕ أمِس ویٹر کِہیٖنۍ۔ انگریز صٲب، یہِ ویٹر کیٛاہ گوٚو؟ ویٹر گوٚو مۄہنیو۔ اچھا، اچھا، مۄہنیو۔ مۄہنیو چھُ أمِس؟ یورٕ چھُ یِوان کانٛہہ آرڈر واڈر نِنہٕ۔ پکان آسہِ، پکان آسہِ۔ ہے، پَکھ سا ہوٹل والا۔ زیادٕ آرڈر أمِس۔ تُہۍ دِیِو آرڈر۔ کھیوٚن چھُے ژےٚ، بہٕ کَتھ دِمہٕ آرڈر؟ اَدٕ مےٚ کُس دیُت آرڈر؟ ژےٚ چھُے پٮ۪نا وٮ۪نا تھوٚمُت، ٹایا پیا گٔنٛڈمُت، آرڈر چھُے ژےٚ دیُن۔ ہے، ژٕ ما گوٚکھ میٛٲنِس چَمَس کُن، مےٚ چھا پوٚرمُت کینٛہہ؟ ہے، ژےٚ کیٛاہ چھُے تیٚلہِ اَتہِ؟ نہ حظ، یُتُے کھیٚیِو تہِ چھُ مےٚ۔ کیٛاہ کیٛاہ چھُے ژےٚ؟ تۄہہِ چھُوا چاے چیٚنۍ کِنہٕ بیٚیہِ کینٛہہ؟ چاے، چاے۔ چاے چھِ چیٚنۍ۔ آ، ؤنِو، ژوٚٹ کۄس چھو کھیٚنۍ تۄہہِ؟ وَن۔ ژےٚ کۄس ژوٚٹ چھِ؟ مےٚ حظ چھِ ٹٲر لِوَر۔ ٹٲر لِوَر کم۔ یہِ چھُ ٹٲر لِوَر آسان، ٹٲر لِوَر۔ ٹٲر کھولان؟ ہاے، نہ، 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 سُہ چھُ بوٚڑ آسان، یوٗتاہ لۄکُٹ آسان۔ ہُہ چھُ آسان بوٚڑ ہُہ ٹٲر لِوَر گاڈِ ہُنٛد۔ شِشتٕروٗ، شِشتٕروٗ۔ شِشتٕروٗ نہٕ، یہِ چھُ آٹوٗ۔ اچھا، یَس، یَس۔ انگریز صٲب، بہٕ نہ حظ کھٮ۪مہٕ ہا نہٕ یہِ ٹٲر لِوَر کینٛہہ۔ اَمہِ سۭتۍ چھُ مےٚ یٔڈ گژھان گڑبڑ۔ اَدٕ ژٕ وَن نہٕ سُہ تہٕ مےٚ چھِ پَتہ۔ بہٕ کھٮ۪مہٕ ہا سُہ گول گول چھُنہ آسان، سُے کھٮ۪مہٕ ہا بہٕ۔ اَدٕ مےٚ چھا پَتہ سُہ کیٛاہ گوٚو، سُہ گوٚو تیٚلہِ سایکل ٹٲر۔ تَمہِ لۄکچہِ پَہَن سایکل ٹٲر۔ انگریز صٲب، تیٚلہِ اَنہٕ حظ بہٕ چاے۔ تُہۍ چیٚیِو حظ بیسٹ والٮ۪ن ہِنٛز چاے کِنہٕ بہتریٖن والٮ۪ن ہِنٛز چاے؟ بیسٹ والٮ۪ن۔ اَدٕ حظ، بیسٹ والٮ۪ن ہِنٛز چاے اَنہٕ بہٕ تیٚلہِ۔ آ، جلدی لاو۔ This is a time. صاحبس کیٛاہ با گرمیو موٹر۔ ہے، دِ سا، آدھا گھنٹہ۔ اوہو، ادا، أمِس ہا لوٚگُے ڈبل فیس یار۔ ہے، کوٚت گوٚو ہوٹل والے؟ ہے، ہوٹل والے۔ کیٛاہ حظ؟ ہے، کوٚت، اچھا، چاے کوٗتاہ ٹایم لوٚگُے ژےٚ؟ أمِس ہا لوٚگ صاحبس ڈبل فیس، أمِس گرمیو موٹر۔ اَتھ دَپان چھا چاے چھا أڑجہِ یوٗت چھَس پاکھ۔ دَپان چھِ انگریز صٲب، ییٚتہِ تہِ چاے چھِ آسان أڑجہِ تہِ۔ یِم چھَنہٕ سٮ۪نان جل کِہیٖنۍ، وۄنۍ چھُ دِوان پاکھ۔ Hello. I'm thank you, thank you. I'm thank you, thank you. انگریز صٲب، یہِ کیٛاہ گوٚو؟ کٲشِر پٲٹھۍ، کٲشِر پٲٹھۍ۔ آ۔ مطلب، یہِ چھُ یَڈبَڈ، ہَڈ یہِ یَڈبَڈ۔ اچھا، اچھا۔ گوٚو میٛٲنۍ چھےٚ فِکر۔ Thank you. تہِ چھےٚ، ژٕ چھُکھ تیٚلے چھِ مےٚ چٲنۍ تعریٖف بوٗزمٕتۍ۔ ہے، میٛٲنۍ چھِ غلبہٕ، غلبہٕ أنۍ مےٚ۔ وۄنۍ یہِ کَپٲرۍ چھُ کھیوٚن؟ بدلہٕ ژوٚٹا ہے شوق سُری۔ انگریز صٲب، یہِ گٔے کھٔسِتھ ژوٚٹ۔ یہِ چھَنہٕ بیٚیہِ کُنہِ ہوٹلہٕ منٛزے بَنان۔ This is a شُرِنۍ، شُرِنۍ۔ شُرِنۍ چھَنہٕ یہِ۔ یہِ چھِ اَصٕل ژوٚٹ، صاف بَنٲومٕژ آسان۔ سر۔ آ۔ مگر انگریز صٲب، یہِ چھُنہٕ مےٚ فِکرِ تران بہٕ کَپٲرۍ کھٮ۪مہٕ یہِ۔ یہِ ما أنٛدرَے وۄزُل، یہِ ما گانٛدَے؟ گانٛدٕ چھُنہٕ یہِ۔ اَتھ چھُ بٔرِتھ ٹماٹر بیترِ چھُ اَتھ بٔرِتھ ماز۔ بہٕ کَتہِ چھُس سُہ ٹھوٗلُک پوٗت؟ نہ، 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 ٹھوٗلُک پوٗت چھُنہٕ یہِ۔ اِزما۔ ہے، مےٚ اَن تہٕ بیٚیہِ کینٛہہ۔ مےٚ چھُ ڈٮ۪ڈ خٲلی۔ ہَتہٕ حظ وُنہِ حظ اَنے۔ ژٕ موٗدمُت کوٚت چھُکھ؟ چھا حظ یہِ؟ انگریز صٲب، یہِ چھُنہٕ اَنان کِہیٖنۍ۔ یہِ مۄکلاو۔ اِزما بَڑٕ ٹیوٚٹھ، ٹیوٚٹھ۔ ٹیوٚٹھ چھُ، یہِ چھُ بَڑٕ اَصٕل۔ مگر بَڑٕ چھُ اَصٕل، انگریز صٲب۔ یَتھ منٛز یہِ کیٛاہ؟ یہِ چھُ زِندَے، یہِ چھُ تُلہٕ منٛز اوس ژَلان۔ زِندَے چھُنہٕ یہِ انگریز صٲب، اَدٕ بہٕ وٕچھٕ نا، بہٕ مارَن تیٚلہِ ییٚتی۔ کَتہِ چھُ زِندٕ؟ یہِ چھُ موٗدمُت۔ یہِ ما تیٚلہِ موٚکُر، ییٚلہِ موٗدمُت چھُ؟ موٚکُر چھُنہٕ۔ أمِس چھُ کوٚرمُت کھَش۔ This is the کھَش کوٚرمُت۔ آ۔ Best hotel. اوہو، انگریز صٲب حظ چھُ آمُت۔ آز کران انگریز صٲبس سۭتۍ مُلاقات۔ تۄہہِ گام کیٛاہ تھوڑا تھوٚد وۄتھ تہٕ پوٚژھ چھُ آسان یِنَے، پوٚژھ چھُ وَلان نام۔ This is the لول۔ یہِ کیٛاہ ژھَنے بوتل؟ بجو حظ انگریز صٲب واریاہ، ییٚلہِ نہٕ کُنہِ لٔگی، وۄنۍ چھُنہٕ کارٕے کینٛہہ، وۄنۍ چھِ کٕنان ژھَڑے بوتلہٕ۔ بجو حظ سٮ۪ٹھاہ؟ اہن حظ، واریاہ۔ وۄنۍ کٕنان یِمَے ژھَڑے بوتلہٕ۔ ژھَڑے بوتلہٕ کٕنان۔ اچھا، ٹھیٖک، ٹھیٖک، ٹھیٖک۔ یِم کیٛاہ حظ لگان کٲنٛسہِ بِچارَس ضروٗرت ژھَڑے؟ وَن حظ انگریز صٲب، نیٚبرِم خبرٕ؟ نیٚبرِم کیٛاہ خبر وَنہٕ؟ خبر چھِ ییٚتے۔ وَلہٕ حظ، ییٚتہِ کۄس خبرا چھِ؟ خبرٕ راتھ کھوٚتُس یَپٲرۍ سڑکہِ، تَتہِ اوس شِشتٕروٗ گُر، گُر نا گُر، یُس سُہ ٹانٛگَن آسان، اہن حظ۔ سُے، سُہ والان گردن، نہناوان مکانَے، چھتٕے نہناوان۔ ییٚتے چھِ حالات، سُہ شِشتٕروٗ، شِشتٕروٗ گُر۔ مےٚ وُچھ تماشا، مےٚ کھٔے عبرت۔ یہِ سُہ گوٚو بلڈوزر۔ سُہ چھُ کڑان کھیوٚمُت چوٚمُت واپس، اگر کٲنٛسہِ ہُنٛد کھیوٚمُت آسہِ۔ کھیوٚمُت چوٚمُت، اَسہِ ما کَتہِ تہِ سُہ ما سُہ واپس توتہِ کھیوٚو مےٚ کَمٕے۔ آے نہ حظ، انگریز صٲب، انگریزن چھُنہٕ سُہ کَڑان، سُہ چھُ کٔشیٖرِ ہِنٛدٮ۪ن کَڑان۔ اچھا، کٔشیٖرِ ہِنٛدٮ۪ن کَڑان۔ سُہ چھُ کٔشیٖرِ ہِنٛدٮ۪ن کَڑان۔ اَسہِ نہٕ کینٛہہ۔ اَوا، انگریزن نہٕ کینٛہہ۔ اچھا، ٹھیٖک، ٹھیٖک، ٹھیٖک۔ اَدٕ حظ، انگریز صٲب، تۄہہِ سۭتۍ سَپدیو مُلاقات۔ أسۍ نیرو وۄنۍ۔ أسۍ چھِ تُہُنٛد سٮ۪ٹھاہ شُکُر گُزار۔ أسۍ تہِ تُہُنٛد سٮ۪ٹھاہ شُکُر گُزار۔ اَدٕ حظ، thank you. تُہۍ تہِ چھِو لولہٕ وٲلۍ، تِکیٛازِ ییٚتہِ چھُ تۄہہِ سۭتۍ سَپدان مُلاقات۔ اَہَن حظ۔ یَتھ تُہٕنٛدِس علاقَس منٛز، تُہۍ چھِو سٮ۪ٹھاہ محبتی۔ اچھا، مےٚ تہِ گوٚو نا ژیر۔ اَہَن حظ، بہٕ تہِ ووت وۄنۍ۔ اچھا، نیٖرِو خۄدایَس حوالہٕ۔ نیٖرِو۔ انگریز صٲبَس گوٚو گرم۔ ہے، یہِ خۄش گژھی۔ پونٛسہٕ دِ ژٕ، مےٚ چھِنہٕ کِہیٖنۍ۔ انگریز صٲب، ژےٚ دوٚپُم چاے وایے چمو۔ بہٕ چھُس غریٖب، ژٕ چھُکھ بوٚڑ مٲنِو۔ بہٕ کَتہِ دِمَس پونٛسہٕ؟ ژٕ چھُکھ نا ییٚتہِ کُے، بہٕ چھُس پوٚژھ۔ بہٕ چھُس ییٚمہِ گامہٕ نٮ۪بر روزان، بہٕ کَتہِ یِم زاننی نہٕ مےٚ ییٚتہِ۔ بہٕ چھُس امریکہ۔ امریکہ؟ آ۔ اَدٕ بہٕ تھاوناوَتھ تٔمِس ہوٹل وٲلِس سۭتۍ بنٛد۔ پونٛسہٕ دِ، پونٛسہٕ۔ ژٕ۔ یہِ پَتہٕ ژےٚ۔ مےٚ چھِنہٕ پونٛسَے۔ کُلۍ چھا، انگریزا، کُلۍ چھا، بہٕ گوس چانہِ کھۄتہٕ چالاک۔ کُلۍ چھا، کُلۍ کٕن۔ بہٕ ہٮ۪مَے أمۍ سٕے 200 رۄپیہِ اورٕ، تِم لاگہٕ گاڑِ کِراے، مگر ژٕ کٕنَتھ أمۍ سٕے ہوٹل وٲلِس۔ وُمرِ کیٛاہ کرنایہِ یہِ چاے؟ اچھا۔ دَپٮ۪کھ وُمرِ پَتہٕ چاے گرم، چاے گرم، پٮ۪ٹھٕ انگریزیَس منٛز وَنُن۔ بہٕ چھُس مطلب پونٛسہٕ دِس۔ پانہ ہوٹل وول تہِ ہسا یی وُنۍ۔ یہِ دِیہِ شوٹھس تھپھ۔ چھُنا صلاح، بہٕ ژَلہٕ ییٚمِس انگریزس ہا یہِ بیگ ہٮ۪تھٕے، أمِس ہا تارے بہٕ سڑکہِ پٮ۪ٹھ توٗرۍ۔ پونٛسہٕ أمۍ سۭتۍ، أمۍ سۭتۍ پونٛسہٕ۔ أمۍ سٕے، أمۍ سٕے، أمۍ سٕے۔ درٛورو پتہٕ پتہٕ، this is a پتہٕ پتہٕ درٛورو۔